السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ چینلہِ پٮ۪ٹھ۔ أزِچ یُس ریسِپی چھِ، سُہ چھِ اَسہِ ماز تہٕ گۄگجہِ۔ ؤلِو تیٚلہِ کَرو یہِ أزِچ ریسِپی شروٗع۔ یَتھ خٲطرٕ نیوٗ اَسہِ یَتھ پریشر کُکرَس منٛز آب۔ وۄنۍ ترٛاوو أسۍ یہِ ماز اَتھ منٛز۔ یہِ اوس اَسہِ چھٔلِتھ تھوٚمُت صاف کٔرِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نُن چمچہٕ۔ بیٚیہِ ترٛاوو لیٚدرِ چمچہٕ اکھ۔ بیٚیہِ تھاووس وۄنۍ ڈَکنہٕ دِتھ۔ اَتھ گژھن زٕ ترٛےٚ وِسلہٕ لَگٕنۍ۔ اَتھ لٔگۍ زٕ ترٛےٚ وِسلہٕ، تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ تھاوو أسۍ یَتھ کَرایہِ، یَتھ منٛز أسۍ یہِ تیٖل لٲگِتھ، یُس اَصٕل پٲٹھۍ یُن۔ اَتھ خٲطرٕ نی اَسہِ یِم گۄگجہِ۔ یِم ٲسۍ تھٲومٕتۍ اَسہِ صاف کٔرِتھ۔ گۄڈٕ ترٛاوو أسۍ یَتھ منٛز گَنٛڈٕ، کَرَکھ یِم اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ ترٛاوو أسۍ یِم گۄگجہِ أتھی منٛز۔ کَرو أسۍ یِم تہِ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، گۄگجہِ گٔے فرٛاے۔ وۄنۍ کَڑو أسۍ اورٕ تیٖل اَتھ منٛز نٮ۪بر، اَسہِ چھُ زیادٕ تیٖل۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ، اَکھ ترٛاوو أسۍ اَتھ منٛز أدرَک پاوڈر، بیٚیہِ بٲدیان پاوڈر۔ بیٚیہِ ترٛاووس یہِ دٔگِتھ رُہُن۔ بیٚیہِ ترٛاوو أسۍ اَتھ مرژٕوانٛگَن چمچہٕ اَکھ، لیٚدرِ چمچہٕ اوٚڑ۔ کَرو تھوڑا مِکس۔ کَرو اَصٕل پٲٹھۍ یہِ فرٛاے۔ وۄنۍ ترٛاوو أسۍ یہِ مٹن سٹاک اَتھ منٛز۔ یہِ مٹن تہِ کَرو أسۍ اَتھ منٛز ایڈ۔ یَتھ لوٚگ اُبال یِنۍ، وۄنۍ چھِ یہِ یِتھٕے کٔنۍ 5 مِنٹَن اُبالُن۔ یہِ گژھِ اَصٕل پٲٹھۍ یُن۔ سٲنۍ ریسِپی گٔے تیار، وۄنۍ کَرو أسۍ یہِ یَتھ بانَس منٛز سٔرو۔ سٲنۍ ریسِپی گٔے تیار۔ اگر تۄہہِ سٲنۍ أزِچ ریسِپی آسیو پسنٛد آمٕژ، تیٚلہِ کٔرۍزیو لایک، شِیر، سبسکرایب، بیٚیہِ کٔرۍزیو کمنٹ، بیٚیہِ دیٖزیو پنُن فیٖڈ بیک۔ أتھی سۭتۍ کرو أسۍ یہِ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔